ووٚتھ ہے تووُر، دوٚپمَے نِندرِ کیٛازِ ووٚتھُکھ ژیٖرۍ؟ السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو ٹھیٖک پٲٹھۍ، سٲلِم ٲسِو اَصٕل پٲٹھۍ۔ دوستو، گۄڈٕنیتھ یُس تۄہہِ یہِ ویٖڈیو کِلِپ أڑہَن وٕچھِو، یہِ کَرٕ بہٕ تۄہہِ برونٛہہ کَنہِ وٕنی پلے۔ دوستو، یہِ چھِ اَکھ فنی ویٖڈیو کِلِپ، مگر دوستو، تَمہِ برونٛٹھ چھِ اَکھ رِکویسٹ میٛٲنۍ، اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، تیٚلہِ کٔرِو سٲنۍ چَنل سبسکرایب، بیٚیہِ ٲسِو بیل آیکن تھاوان آلَس پٮ۪ٹھ۔ چلو دوستو، وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو اَتھ بارَس منٛز بیٚیہِ مٔزیٖد کَتھ۔ چاے پیتا ہے؟ ہاں، پی لی، آپ نے پی؟ ہاں، نہیں، ایک چائے پیا، دوسرا نہیں۔ کیا ابھی پیوں گا نا، 10 بجے، 10، 10:30 بجے۔ صحت ٹھیک ہے؟ ہاں، میں نے پی لی بیٹا۔ اچھا، آپ اٹھے گا نہیں ذرا لیٹ؟ کیا بولا بیٹا؟ نیند کیوں لیٹ اٹھائے گا؟ کیا بولا؟ ووٚتھ ہے تووُر، دوٚپمَے نِندرِ کیٛازِ ووٚتھُکھ ژیٖرۍ؟ ارے لیٹ کیوں؟ ہاں، نیند کیوں لیٹ سے اٹھتے؟ ہاں۔ وٕچھِو دوستو، تۄہہِ یہِ ویٖڈیو کِلِپ، تُہُنٛد کیٛاہ چھُ اَتھ مُتعلِق وَنُن، تیٚلہِ لیکھِو کومنٹ باکسَس منٛز۔ دوستو، یہِ ٲس اَکھ فنی ویٖڈیو کِلِپ یُس تۄہہِ برونٛہہ کَنہِ مےٚ پلے کٔر۔ کٔرِو زیادٕ کھۄتہٕ زیادٕ ویٖڈیو شِیر، بیٚیہِ کٔرِو سٲنۍ چَنل سبسکرایب۔ چلو دوستو، دِیِو اِجازت، خۄدا حافظ۔